Bismillahi r-Rahmani r-Rahim. Nazrin, tohi aisi gornik part wushmut askare tatmans bayan Toba Nasooha kya go? Yani tohni yad dehani khatr karbe thazbe ekis jumlas mas arz ki Toba Nasooha go yath gunhas is Toba kor dubar gaisne insan Toba karne pata tat gunhas kareeb gasun kia. Achhwanam Toba Nasooha. Wuchu ye Toba aisna sirf ezdapo aisi wat karan na ye Toba ais paigambar alaihi salam de karan ya baqian ummatan hind paigambar ummat tim te as Toba karan jaise Hazrat Hud alaihi salatu wassalamus mutalliq chu Qurani Karim irshad farmaun surah Hud as manzan ki yeli qomi adas kun paigambar aw sozna Hazrat Hud alaihi salam یمو کوری رد یمو جٹلو پیغمبر یمو مین امسنس دعوت کیا اللہ تبارک و تعالی ہن کوری من اکھ عذاب اکھ یعنی قحط سلی گئی مسلسل لگاتار چھن ترین ورین رودی پیوان حضرت ہود علیہ الصلوۃ والسلام فرمو اگر ایم خدایس پیٹھ ایمان انین اور پیغمبر سنز تصدیق کرین بے کثرت سان استغفار کرین تو رب سن وعدہ چھ اللہ تبارک و تعالی کرے رود نازل تو پتہ چلا اگر قحط سلی گژھن چھ تمیک وجہ تہ یہے آسن کہ اسہ آسن توب مشرومت اسہ آسن توبس مز تاخیر کرمز تو یتھے پٹھن کور مے توبہ نسوہاس تھوڑا مختصر وضاحت تہ برونٹھ کن کہ اس تیل توب کرو دوبار گژھن اس تت گنہس قریب گژھن کی وچھ سون پیغمبر رسول اللہ صلی اللہ تعالی علیہ وسلم تم تہ ارشاد فرماون اس ایل علومس اندر امام غزالی چھ حدیث شریف درج کرن کہ نبی اکرم صلی اللہ علیہ وسلم فرمو انہ لیغان علی قلبی حتی استغفر اللہ فی الیوم واللیلۃ سبعین مرہ یعنی نبی اکرم صلی اللہ علیہ وسلم اس دوہ رات ست لٹ استغفار کرن سو استغفار تمن سا گونا نہ حضور علیہ السلام چھ معصوم ان الخطا تچن گون ہچ گنجائشی مگر تیلہ کیازِ ٲسِن توبہ کران امت کہِ تعلیم خٲطرٕ درجات بلند کرنہٕ خٲطرٕ امتس تاکہِ یِم کرن کثرت سان استغفار اللہ تبارک و تعالیٰ گژھِ یِمن پٮ۪ٹھ مہربان یِمن کر برکت عطا رزق کرکھ عطا صحت کرکھ عطا اور تمام پریشٲنی منٛز کرکھ آزاد اوے أسۍ بار بار حضور علیہ السلام امت کہِ تعلیم خٲطرٕ استغفار کران تو یِہے استغفار اگر أسۍ تہِ معموٗل بناوو انشاء اللہ تبارک و تعالیٰ اللہ تبارک و تعالیٰ کرِ اسہِ تمام غمو منٛز آزاد وٕچھو کیٛاہ أسۍ چھِ سونٛچان انسان سونٛچان دَپان ہے بہٕ کَرٕ توبہٕ مےٚ چھِ بے شُمار گۄناہ گٔمٕتۍ کیٛاہ پَتہ اللہ تبارک و تعالیٰ کَرِ میون توبہٕ قبوٗل کِنہٕ کِہیٖنۍ نہٕ وٕچھو رۄب چھُ فرماوان لا تکنتو من رحمت اللہ تُہۍ مہٕ گٔژھِو مایوٗس کینٛہہ غمگیٖن مہٕ گٔژھِو کینٛہہ اللہ تبارک و تعالیٰ سٕنٛز رحمت چھِ واریاہ وسیع نفرا اکھ آو أمۍ کوٚر گۄناہ یہِ آو حضرت سیدنا عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ یِمن نِش یُتھُے آو دوٚپنَس حضرت مےٚ حظ گوٚو گۄناہ اکھ اَتھ چھا توبہٕ بہٕ حظ کَرٕ ہا توبہٕ یِمو یُتھُے پَنُن گۄناہ بیان کوٚر حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ یِمو پھِر بُتھُے یِمن کُن اما کینٛہہ ٹایم یُتھُے گوٚو حضرت عبداللہ بن مسعود یِمن کُن پھیرِتھ نظر دِوان اور یِم وٕچھِکھ سٮ۪ٹھاہ غمگیٖن گٔمٕتۍ سٮ۪ٹھاہ پریشان وٕچھِکھ یِم گٔمٕتۍ یِمن اوٚش وۄتھان واریاہ اوٚش وۄتھان فرمووہس اَتی دوٚپہس جِناب اللہ تبارک و تعالیٰ ہن چھِ جنت کٔرمٕتۍ پٲدٕ جنتس چھِ ٲٹھ دروازٕ یِم بنٛد تہِ گژھن یلہٕ تہِ گژھن مگر اکُے دروازٕ چھُ سُہ دروازٕ سُہ گوٚو توبُک دروازٕ تَتھ چھُ سُہ فرشتہٕ مُقرر آمُت کرنہٕ یُس ہمیشہ یَلَے وۄت چھُ آسان اور بنٛد چھُنہٕ گژھان کینٛہہ لِہٰذا ژٕ مہٕ گژھ مایوٗس کینٛہہ ژٕ کر عمل ژٕ کر عمل اور اَوَے أسۍ نبی اکرم صلی اللہ علیہ وسلم تہِ فرماوان کیٛاہ فرماوان دَپان اِن الحسناتی یُز ہِب نہ سیہِ آتی کما یُز ہِب الما الوسخا فرماوان ییٚلہِ تۄہہِ کانٛہہ انسان چھُ پَلو چھلان اور تُہۍ چھُو اَتھ مَل کَران دوٗر آبہٕ سۭتۍ یا جِسمَس چھُ مَل کَران دوٗر آبہٕ سۭتۍ
فرماوان یتھے پٲٹھۍ یل تو نیکی کریو اور یہ تہندین گنہن دور کرن تو پتہ چلا اس پزن زیادہ کھوت زیادہ عمل کرنے زیادہ کھوت زیادہ نیکی کرنے خاص کر یتھس پرفتن دورس اندر نماز ہنس کثرت کرن نماز پانچ وقت نماز پڑھن کثرت سان توبہ استغفار کرن اور سان یم تہ گناہ آسن تم بدلن انشاء اللہ تبارک و تعالیٰ نیکین مزا یت پہ امام غزالی رحمہ اللہ مکاشفت القلوبس اندر تہ اخ حکایت اخ درج کرن فرمان جوان اخ اس یس یس تہ گناہ کرہا یس تت گناہس درج کرن پنہ کاپی پہ یعنی یم سات تہ گناہ کرہا یس تت درج کرن دپان یتھے واریہ ٹائم گو اخ دہ آو ام چھ گناہ کورمت ام ون آز لیکھن بہ یہ گناہ پنہ کاپی پہ یتھے ام کاپی کھوج تت اس نا کہین تہ گناہ اور تتس قرآن کریمچ آیہ کریمہ اخ لیکھت فَأُولَئِكَ يُبَدِّلُ اللَّهُ سَيِّئَاتِهِمْ حَسَنَات یعنی اللہ تبارک و تعالیٰ چھ یہنز برائی نیکین مز تبدیل کرن گو امس اس فکر تہ روزن یعنی مے چھ پھلانی گناہ کورمت اور سہ گناہ چھ مے کاپی مز درج سہ چھ مٹن وول کینہہ مگر اگر تت کانہہ مٹائے سہ گو توبہ تو لہذا اس تہ پزِ کثرت سان توبہ استغفار کرن اللہ تبارک و تعالیٰ کر سون توبہ قبول لہذا یہ اس دوم پاٹ آز تھوڑا مختصر تہندس خدمت مز مے عرض کور توبہ نسوہا تہ کور اس بیان بیس کر اس کی احادیث مبارک تہ برو کن بیان اور اس وی تریم پاٹ آس ات مز کرو انشاء اللہ تبارک و تعالیٰ توبک اقسام بیان عام لکن ہن توبہ خاص لکن ہن توبہ اور خاص الخاص لکن ہن توبہ کیا گو اور اللہ تبارک و تعالیٰ دین اس ات توبس پہ استقامت دیو اجازت روزیو تریمس پاٹس انتظارس السلام علیکم ورحمۃ اللہ